کیٛازِ نۄمن دربارن منٛز چھِ فیض یاب گژھان انسان۔ ییٚتہِ چھِ مےٚ وٕچھمٕتۍ پننہِ یتھ زن نۄمن 40 ؤرین منٛز بہٕ یوٚت واس، ییٚتہِ ٲسۍ کم تہِ دٲدۍ لدٲے یوٚت، مگر خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ أہنٛدِ نظرِ عنایتہٕ سۭتۍ تِم ٲسۍ گژھان ٹھیٖک۔ کانٛہہ اوس تیُتھ تہِ قرض دار، ییٚمِس زن کورِ ژور آسہٕ، پانٛژھ آسہٕ، پتہٕ اوس سُہ دپان، "بب حظ، بب، مےٚ حظ چھُ یِتھ پٲٹھۍ مسلہٕ، کورِ حظ چھَم، یِمن نہ حظ کانٛہہ سہارے نہ حظ چھُس۔" بب اوس دپان، "نیر طاہر ترٛےٚ ما کر نٮ۪بر کُن، خۄداے کری پنٕنۍ پٲٹھۍ۔" سُہ اوس ہر رنٛگ بنان رفع۔ تَمہِ مٔزیٖد چھِ بیٛاکھ کرامات یہِ کہِ قٲدر صٲبُن دۄہلہِ بتہٕ نہ کھیوٚن تہٕ کھیوٚن۔ یہِ کیٛاہ وجہ چھُ؟ سُہ اوس پرہیزگٲری، تٔمۍ اوس پنُن پان فاقو سۭتۍ، یعنی کہِ تٔمِس اوس تگان پرٛزناوُن غریٖب کیٛاہ گوٚو، ییٚمِس نہٕ دۄہس بنی کینٛہہ۔ یِتھ پٲٹھۍ اَسہِ روزدٲری چھِ فرض۔ ییٚتہِ زن کتھ چھِ أسۍ کران حالاتِ زندگی قٲدر صٲب عالوی پورہ رحمتہ اللہ علیہ، تتہِ چھِ یِہنٛز کرامات بے شُمار لُکن تام یِوان، لُکن ہٕنٛدٮ۪ن نظرن منٛز بے شُمار کرامات یِوان۔ تۄہہِ نِش یژھو زانُن، حالاتِ زندگی کٔرِو تُہۍ بیان قٲدر صٲب عالوی پورہ رحمتہ اللہ علیہ۔ یُس یہِ قصٲے چھُ اوسمُت، أمۍ یُتھُے کھَش أمِس کوٚرمُت، مان ژٕ گردن چھِ ژھیٚنمٕژ، ہکھُر چھُ تھوٚد گوٚمُت ؤتھِتھ، سُہ چھُ ژوٚلمُت۔ یہِ چھُ قٲدر۔